بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیر نیوٗٹری تہٕ چھولہٕ دال ہٕنٛز ریسِپی۔ ریسِپی سٹارٹ کرنہٕ برٛونٛہہ اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام۔ چلو کرو أسۍ أزِچ ریسِپی سٹارٹ۔ ییٚتٮ۪ن چھُ مےٚ چھولہٕ دال 1 کپ نِمُت، یہِ چھُ مےٚ تھوٚومُت وَزوُن لگ بگ اوٚڑ گھنٹہٕ تہٕ وۄنۍ ترٛاوو یہِ أسۍ پریشر کُکرَس منٛز۔ اَتھ منٛز ترٛاوو أسۍ وۄنۍ آب۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز کینٛہہ مصالہٕ، چھُ مرژٕوانٛگن چمچہٕ 2، لیٚدرِ چمچہٕ 1، بٲدیان پاوڈر چمچہٕ 1، رُہن تہٕ نوٗن۔ یہِ کَرو أسۍ أتھۍ منٛز ایڈ وۄنۍ۔ وۄنۍ تھاوو أسۍ اَتھ ڈَکَن بنٛد تہٕ تھاوو یہِ أسۍ گیسَس پٮ۪ٹھ، یوٚتام اَتھ 4 ٹُو 5 وِسلہٕ نیرَن۔ یَپٲرۍ چھِ مےٚ نیوٗٹری نِمٕتۍ، یِم چھِ مےٚ چھٔلِتھ تھٲومٕتۍ، یِمَن دِمو أسۍ وۄنۍ آبَس منٛز گرٛٮ۪کھ۔ یِم چھِ گرٛٮ۪کان ییٚتٮ۪ن نیوٗٹری، یِمَن پھیٛارو أسۍ وۄنۍ یہِ آب، چھۄکناووکھ سرٕد آبہٕ تہٕ چِڑوکھ یہِ آب وارٕ۔ نیوٗٹری چھۄکنایہِ مےٚ ییٚتٮ۪ن، یِمَن چوٚڑ مےٚ یہِ آب وارٕ۔ وۄنۍ نیوٗ ییٚتٮ۪ن مےٚ پریشر کُکر، اَتھ منٛز کَرٕ بہٕ تیٖل ایڈ۔ تیٖل یُتھُے گرم گژھِ، اَتھ منٛز ترٛاوٕ بہٕ زِرۍ چمچہٕ 1، بیٚیہِ ترٛاوو گنٛڈٕ 1 أسۍ اَتھ منٛز تہٕ کَرو یہِ أسۍ اَصٕل پٲٹھۍ فرٛاے۔ گنٛڈٕ یُتھُے فرٛاے گژھِ، وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ نیوٗٹری تہٕ یہِ تہِ چھُ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرُن۔ ییٚتٮ۪ن چھِ مےٚ نِمٕژ دالچیٖن تہٕ بٕڈ ٲل، یہِ چھُ مےٚ تھوڑا ژیوٗٹمُت گۄڈٕ تہٕ یہِ تہِ ترٛاوو أسۍ أتھۍ منٛز۔ مصالہٕ مِکٕس کٔرِتھ کَرو أسۍ یَتھ وۄنۍ آبہٕ قطرٕ 1 ایڈ تہٕ اَتھ منٛز ترٛاوو أسۍ وۄنۍ پاوڈٲرڈ مصالہٕ۔ ییٚتٮ۪ن چھُ مےٚ نیُمُت مرژٕوانٛگن چمچہٕ 1، لیٚدرِ چمچہٕ اوٚڑ، بٲدیان پاوڈر چمچہٕ 1 تہٕ زِرۍ پاوڈر چمچہٕ 1۔ یہِ ترٛاوو أسۍ أتھۍ منٛز تہٕ کَرو یہِ مصالہٕ تہِ أسۍ وۄنۍ فرٛاے۔ ییٚتٮ۪ن ترٛٲو مےٚ نیٖلۍ مرژٕوانٛگن زٕ ترٛےٚ، یِم تہِ کَرو أسۍ أتھۍ سۭتۍ فرٛاے۔ یَپٲرۍ یُس چھولہٕ اوس اَسہِ پاکَس تھوٚومُت، اَتھ کَرو أسۍ چَک تہٕ یہِ چھُ تیار گوٚمُت۔ یہِ کَرو أسۍ وۄنۍ تھوڑا چمچہٕ سۭتۍ میش۔ میش کٔرِتھ کَرو أسۍ یہِ أتھۍ، ترٛاوو نیوٗٹرِیَن سۭتۍ یِم چھولہٕ أسۍ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ آب بیٚیہِ۔ اَتھ چھُ آب وٕنہِ کَم، اَتھ ترٛاوو آب بیٚیہِ أسۍ۔ تہٕ دِمو أسۍ یَتھ وۄنۍ گرٛٮ۪کھ کینٛژَس ٹایمَس، یوٚتامَتھ اَتھ اَکھ گرٛٮ۪کھ یی، توٚتام تھاوو اَتھ أسۍ ڈَکَن بنٛد۔ اَتھ آیہِ گرٛٮ۪کھ، اَتھ تُلو أسۍ وۄنۍ یہِ ٹھانٛڈ تھوٚد تہٕ تھاوو أسۍ وۄنۍ یہِ یِتھَے پٲٹھۍ ہاے فلیمَس پٮ۪ٹھ لگ بگ 10-15 مِنَٹ تامَتھ۔ 10-15 مِنَٹ گٔژھِتھ کَرو أسۍ اَتھ گرم مصالہٕ پاوڈر 1 چمچہٕ ایڈ تہٕ أتھۍ سۭتۍ چھِ سٲنۍ أزِچ ریسِپی ریڈی گٔمٕژ۔ تۄہہِ اگر سٲنۍ أزِچ ریسِپی پسنٛد آسہِ آمٕژ، چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شِیر، بیٚیہِ دیٖزیو پنُن فیٖڈبیک کمنٹ سیکشنس منٛز۔ اللہ حافظ۔